ہاے بِلکِس جانہ، گام تہٕ عام چھُ دَپان، ماتامال چھُ اِنسان نَوان، مگر آزَے باسیووُے مےٚ پٔزی پٲٹھۍ۔ وٕچھِ، زٕے دۄہَے گٔیی ژےٚ وٕنہِ سانہِ، زٕے دۄہ۔ وٕچھِ، یِہوٚے رنٛگ ہیوٗ چھُے آمُت، رنٛگ ہیوٗ۔ نَتہٕ ٲسٕکھ گَرِ بِہِتھ، دۄہ کھۄتہٕ دۄہ ٲسٕکھ کٔجہَڑ ہِش گژھان۔ أڑجے ہوت آسہٕ روزمٕژ، أڑجے ہوت۔ مےٚ ہاے چھُ لگے پتہٕے، ژےٚ ہاے چھِ یِم گرِ واریاہ ظُلُم کران، دپان چھِ ژٕ پَر، ژٕ پَر۔ اہنہِ پَر، مگر ژٕ ہاے چھکھ دۄہ رات آسان پران۔ یوٗت مے آس پران، کمزوری یی۔ ژٕ چھکھ نا وٕچھان، دۄن دۄہن کیٛاہ آیکھ یور؟ یِہوٚے گاش ہیوٗ کیٛاہ آوٕے أچھن؟ یِمے ماز پھٔلۍ ہی کھٔتی۔ نَے ژٕ ٲسٕکھ راتھ تام نتہٕ سپدیمٕژ۔ اہنہِ ماتامال چھُ اِنسان نا۔ تہٕ ساجہِ بوبے، یُس ییٚتہِ گۄڈٕ مَزٕ اوس، وۄنۍ چھُنہٕ ییٚتہِ مَزٕ تیُتھ۔ گۄڈٕ ہاے اوس ییٚتہِ آسان اَصٕل تہِ مَزٕ، مگر وۄنۍ چھُ مےٚ لگان ماتامال تہِ مَزٕے۔ نَتہٕ چھُ اِنسانَس آسان ساروی ہٕنٛدِ کھۄتہٕ زیادٕ شوق گژھنُک ماتامال۔ مےٚ تہِ ہاے اوس، مےٚ ہاے لوٚگ مٔمی نیاے، مےٚ دوٚپُس، "نہ، بہٕ گژھٕ ماتامال، بہٕ گژھٕ ماتامال۔" تٔمے دوٚپُن، "گژھ۔" مگر مےٚ نہ چھُنہٕ وۄنۍ سُہ مَزَے لگان ییٚتہِ، یُس مےٚ گۄڈٕ اوس بچپنَس منٛز لگان ییٚتہِ مَزٕ۔ پَتہٕ ییٚلہِ اِنسان بوٚڑ بوٚڑ چھُ گژھان، پَتہٕ نہ چھُ پننہِ گرٕ ورٲے لگان کُنہِ جایہِ مَزٕ۔ بیٚیہِ گوٚو ساجہ بوب، بیٚیہِ گوٚو پَنُن گرٕ پَننُے۔ دَپ، ژٕ چھَکھ تیٚلہِ گٔمٕژ بٔڑ، نہ؟ اہن، تے آس وَنان، ژٕ چھَکھ لَگہِ بَلاے گٔمٕژ بٔڑ۔ راتھ تام ٲسٕے کھٔنۍ آسان وَسان۔ راتھ تام ٲسے بٕے وۄتھراوان کھٔنۍ۔ وۄنۍ دَپہِ بہٕ گٔیسٕے وٕنکٮ۪ن بٔڑ۔ تُہۍ چھِو نہ لَگہِ بَلاے۔ تۄہہِ روٚٹوٕ ساروٕے لۄکٹے فون، تۄہہِ دوٚپوٕ أسۍ گٔے بٔڑ۔ یوٗت کال نہٕ اِنسانَس خانٛدر چھُنہ یِوان کرنہٕ، تیوٗت کال چھُنہٕ اِنسان آسان بوٚڑ کینٛہہ۔ اہنہِ وۄنۍ بچپنس منٛز چھُ اِنسان ہۄتھ سۭتۍ تہِ گِنٛدان، یتھ سۭتۍ تہِ۔ پتہٕ ییٚلہِ اِنسانس پریشر چھُ پٮ۪وان پرنُک ورنُک، پتہٕ چھُنہٕ یِوان مزٕ وزٕ کِہیٖنۍ۔ پتہٕ چھُ لگہِ بلاے آسان اِنسان بدلن بدلن کامٮ۪ن سۭتۍ۔ یِتھ پٲٹھۍ ییٚلہِ بچپنس منٛز نہٕ آسان کُنیُک ٹینشنٕے، أتی گژھان ہوٚتن، أتی یِوان یوٚتن، أتی کران ہُہ چیٖز، پھِستٲنۍ چیٖز، پھلٲنۍ چیٖز۔ ادٕ آز ما چھُ پتہٕ اِنسان تہِ کران لگہِ بلاے؟ اوے ساجہِ بوب، تی ٲسٕس بہٕ تہِ ونان۔ أسۍ ٲسۍ آسان گِنٛدان سارے یِم یپٲرۍ ہمساے تۄہہِ چھِو، أسۍ ٲسۍ سٲری آسان بانن گِنٛدان۔ بیٚیہِ ٲسۍ تِمن خانن تہِ گِنٛدان۔ یِہوٚے مزٕ ہیوٗ اوس یِوان، بہٕ ٲسٕس نہٕ نیران ییٚتے۔ مگر وۄنۍ چھَنہٕ کانٛہہ تہِ مےٚ یورٕ نظرِ گژھان۔ بہٕ چھَس أکِس بیٚیہِ سُنٛد گژھان، بہٕ چھَس دَپان، واے، تِم وٮ۪سہٕ کوٚت گٔیَم؟ تِمن سۭتۍ ٲسٕس گِنٛدان۔ یور ٲسٕس آسان یِنَے، تِم ٲسۍ آسان سارے یور آمژٕ، ٲسۍ آسان بانن وانن گِنٛدان۔ پتہٕ ییٚلہِ اِنسان بوٚڑ چھُ گژھان، پتہٕ چھُ اِنسان بدلان واریاہ۔ وۄنۍ چھُ مےٚ ٹٮ۪نتھُک ایٚگزام تہِ نہ، بہٕ چھَس دَپان، واے، أتھۍ چھُ اوٚن گرِکیو تہِ خطرناک پریشر، تِم چھِ مےٚ وَنان کَتھِ پٮ۪ٹھ، "ژےٚ گٔژھی آسٕنۍ 490 مارکس۔" اِنسانَے کَرِ تہٕ کَرِ کیٛاہ؟ ہتَے اوہاے لٔجے پنٕنۍ نٲنۍ بلاے۔ عزتٕے تھٲیزِ، اگر مارکس ژور علاوٕے آسنی، ہاوٕنۍ تہٕ باوٕنۍ لایق۔ اگر آز محنتٕے وحنتٕے کرکھ، تہٕ مےٚ حظ چھُے لگے بلاے گۄڈَے پننُے ٹینشن۔ کینٛہہ چھُ آسان اِنسان کتھ کران تہٕ پٮ۪وان چھُم یاد، اتھ روہنس گٔے نہٕ یُہُس ریٹھٕے۔ کُنس 2 پوینٹ آسن مےٚ راتہٕ پٮ۪ٹھ کم گٔمٕتۍ، ینہٕ پٮ۪ٹھ اتھ روہنس ڈاکھ گوٚو، برابر 2 پوینٹ۔ بہٕ چھَس دَپان وۄنۍ گوٚژھُس کھسُن، اگر اتھ بیٚیہِ گوٚو کم، مےٚ چھُ باسان مےٚ ما گژھِ پریشر ہاے، بہٕ ما مرٕ، مےٚ باسان۔ اس لیے گوٚژھ اتھ کھسنُے اتھ روہنس۔ بڑٕ وۄمید چھِ آسان اِنسانن، دَپان اِنسان رۄپیہِ 10 یی ہن اتھ روہنس۔ ییٚلہِ نہٕ پتہٕ اتھ روہنس ریٹھ تہِ چھُ گژھنٕے، پتہٕ چھُ اِنسان لگہِ بلاے۔ نَے گُلشن، أمِس بِلکِس جانس سۭتۍ گِنٛدزِ ہا۔ یہِ تے بِچٲر شُرٕے ٲس۔ أمِس سۭتۍ آسٮ۪کھ نہٕ ژٕ کَتھ تہِ کران، خۄداے کران کران۔ ژےٚ ییٚلہِ نہٕ کٲنٛسہِ أکِس سۭتۍ رُژرووُتھ تہِ کِہیٖنۍ، وۄنۍ چھَکھ نہٕ کٲنٛسہِ أکِس سۭتۍ تہِ کَتھ تہِ کران۔ مےٚ سۭتۍ چھَکھ ژٕ مجبوٗری سان کران کَتھ، نَتہٕ اوسُے نہٕ ژےٚ خۄدایَن یہِ تہِ یوٚژھمُت مےٚ سۭتۍ کَتھ کَرُن۔ یہِ چھُ لگہِ بلاے رٕژراونَس تام آسان۔ ییٚلہِ أکِس سۭتۍ تہِ لٲجِتھ لڑٲے، بیٚیِس سۭتۍ تہِ لٲجِتھ لڑٲے، وۄنۍ چھُے نہٕ کانٛہہ کَتھ تہِ کران۔ اہن أمِس بِلکہِ جانَس سۭتۍ گِنٛدزِ ہا۔ یے کانٛہہ بَڑٕ کمزور گٔمٕژ۔ یے آیے ماتامال، یے مےٚ کَتھِ پٮ۪ٹھ دَپان، دَپان، "مےٚ چھُنہٕ وۄنۍ مَزَے لَگان ییٚتہِ، مےٚ چھُنہٕ مَزَے لَگان ییٚتہِ۔" اہن ییٚلہِ نہٕ ژےٚ کَتھ نہٕ کٔرتھَس، باتھ نہٕ کٔرتھَس، کَتہِ لَگٮ۪س مَزٕ؟ أمِس آسہِ بِچارِ گٔمٕژ گرمہٕ چھُٹی۔ دوٚپُن، وۄنۍ یِم آیایَس دۄن ژورَن دۄہَن، ییٚتہِ چھُم نہٕ لَگان مَزَے۔ ہتے مٔمی، کران ہے چھسس، وۄنۍ کِتھے پٲٹھۍ کرس؟ توتہِ چھسس اصل پٲٹھۍ کران کتھ، یِتھ پٲٹھۍ پننٮ۪ن کورٮ۪ن سۭتۍ چھس کران، تِتھے پٲٹھۍ چھس تٔمِس سۭتۍ تہِ کران۔ کیازِ سۄ وُنیُک تام ٲس میانٮ۪ن کورٮ۪ن سۭتۍ گِنٛدان، تٔمِس کیازِ چھُنہٕ لگان مزٕ؟ مےٚ چھُنہٕ یِوان سمجھی، أزچٮ۪ن کورٮ۪ن کیازِ چھُنہٕ کُنہِ جایہِ لگان۔ تھاو با، وۄنۍ لاگکھ ژٕ پننُے فلسفہ ونُن، أزچٮ۪ن کورٮ۪ن کیازِ چھُنہٕ لگان؟ اہنہِ، پوٚز تہِ ونان بِچور، أمِس ہے وۄنۍ ایگزام ووتمُت نزدیٖک۔ یُتھ اوس یِمن آسان ونٛدٕ نیٖرِتھ ایگزام، وۄنۍ ہے چھُ یِمن یُہُس ہردسٕے منٛز ایگزام۔ یاد چھُس کرُن، سکوٗل چھُس گژھُن، پتہٕ چھُنہٕ لگان، لگہِ بلاے بیٚیِس گرس منٛز مزے۔ پتہٕ چھُ پننٮ۪نٕے کِتابن سۭتۍ آسان مزٕ۔ اسہِ ییٚلہِ نہٕ پوٚرُے، اسہِ کتہِ پتہ مٕڑن؟ أسۍ ییٚلہِ مٕڑے روٗدۍ، اسہِ چھُنہٕ لگہِ بلاے پتہٕے پرُن کیٛاہ گوٚو۔ أزکٮ۪ن شُرٮ۪ن دِیِن میون خۄداے صحت، یِم چھِ پران تہِ، یِم چھِنہٕ وۄتھان کِتابو پٮ۪ٹھ تھوٚدُے۔ بیٚیہِ تہِ خاص کر یِم میٲنۍ شُرۍ، میانٮ۪ن کورٮ۪ن ہٕنٛدۍ شُرۍ خاص کر، یِم چھِ پران دِلو جان، مگر اسہِ پوٚر نہٕ کینٛہہ۔ اسہِ چھَنہٕ پتہٕے دُنیا کیٛاہ گوٚو۔ یِمن چھِ بِچارٮ۪ن سارنٕے پتہ دُنیا کیٛاہ گوٚو تہٕ دیٖن کیٛاہ گوٚو۔ ہتے اوہے مٔمی، چٲنۍ کتھ ہے چھِ پوٚز۔ از ہے چھُ پرُن تہِ واریاہ سہل۔ سٲنِس زمانس منٛز ہے اوس سخ پرُن۔ اسہِ نَے اوس تِمن دۄہن بیگ تہِ آسان۔ أسۍ ہے ٲسۍ اتھن کٮ۪تھ نِوان کِتاب، گژھان ٲسۍ یِتھے پٲٹھۍ۔ تتہِ نَے اوس آسان ٹاٹھ تہِ سانہِ خٲطرٕ۔ از ہے چھِ یِمن فیسلٹی آسان واریاہ۔ از ہے چھُ سورُے کینٛہہ فونٕے ونان۔ فونس اگر دِمو یورٕ اکھ چیٖز، سُہ ہے چھُ سورُے کینٛہہ ونان کتہِ کیٛاہ چھُ۔ یا وُچھُتھ نَے، ییٚلہِ یور کٔمِس تام اوس یُن، ییٚلہِ نہٕ تِمن سٲنۍ وتھٕے ٲس پتہ، پتہٕ اوس تِمو کیٛاہ تامَتھ نیٹس وُچھمُت، پتہٕ ٲسۍ نیٹ کہِ ذٔریعہٕ یور آمٕتۍ۔ ادٕ اسہِ چھنہٕ پتہٕے، أسۍ اگر بازر کُن گژھو، أسۍ راوو۔ از ہے چھُ سورُے فونہٕ کِس ذٔریعے گژھان۔ ہتے، کُجا سٲنِس زمانس منٛز ییٚلہِ ریڈیو اوس آسان؟ ییٚلہِ پتہٕ ٲسۍ آسان أسۍ أکسٕے جایہِ بِہِتھ، پتہٕ ییٚلہِ ٲسۍ تٔمِس کُمار سانوُن بٲتھا لگان، اوہ، اوہ، ییٚلہِ حبہٕ خوتوٗنُن بٲتھ اوس لگان، کینٛہہ مت ونتم، کینٛہہ مت ونتم۔ حبہٕ خوتوٗنہِ ہُنٛد سُہ بٲتھ چھُم پٮ۪وان یاد، مالہِ نیوٗ ہو، مالہِ نیوٗ ہو۔ کینٛہہ مت ونتہٕ، وٲنجہِ چھم گژھان پارٕ پارٕ۔ بہٕ چھَس دَپان، واے کٕم دۄہ۔ تَتھ اوس آسان، شکل ٲس نہٕ آسان ریڈیوَس کِہیٖنۍ، صرف ٲس آسان تِم کَتھٕ کَران۔ کَتھو ذٔریعہٕ ٲسۍ أسۍ آسان زَنہِ 10، 20 بوزان، کیٛاہ دٔلیٖل گژھِ تہٕ کیٛاہ گژھِ نہٕ۔ اَدٕ سُے وقت اوسُے پَنُن وقت۔ از چھُ سورُے کینٛہہ سہل، مگر لگہِ، از چھے حالت واریاہ خراب۔ از چھُ پٮ۪وان اِنسانَس تہِ تہِ وٕچھُن، یہِ نہٕ اِنسانَن وُمرِ چھُ وٕچھمُت۔ اَمہِ۔